اللهم صل على محمد وآل محمد. یا سلام۔ ہمیشہ لیکھن یی نشا، یی نشا۔ تس اللهم صل على محمد وآل محمد۔ اَتھٕ تھوٚد تُلِتھ وَنو سٲری، یہِ براتِ نجات سپنہِ برات۔ نِوان تیٚلہِ بیٚیہِ اَکہِ لَٹہِ اَتھٕ تھوٚد تُلِتھ، یہِ براتِ نجات چھےٚ اُمید سپنہِ برات۔ علی مرتضیٰ، یتھ دُنیاہس منٛز تہِ اَسہِ پننِس سایس تل، ٲخرتس منٛز تہِ یی نجات۔ بوٗزتو چھےٚ اُمید سپنہِ برات۔ اسہِ دۄہہِ ویلا بجایے رجایے أنۍ تن پگاہ خۄدا۔ اللهم صل على محمد وآل محمد۔ بڑٕ بہتریٖن پرٛوٗ، جناب زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ جناب زہرا کٔرِن سٲنۍ حاجات روا۔ ؤنِو بیٚیہِ بجایے رجایے اسہِ تُہُنٛد دۄہہِ ویلا أنۍ تن پگاہ۔ اَسہِ تُہُنٛد رجا گٔے اُمید۔ أنِتن پگاہ رجایے یہِ رجا۔ رجا گٔے اُمید۔ یہِ اُمید أنۍتن روزِ محشرس منٛز بجا پروردگار۔ کۄس اُمید؟ کۄس اُمید؟ دِلہٕ منٛز درٛایس کتھ، کتھ درٛایس دِلہٕ منٛز، یِہوٚے أنِن بر زبان، یِہوٚے کٔرٕن تحریر۔ کتھ کیٛاہ درٛاے؟ مولا سُنٛد محبت چھُ براتِ نجات۔ مولا سُنٛد محبت چھُ أکِس اِنسانس نارِ جہنم نِش واریاہ دوٗر تھاوان، نارِ جہنم نِش نجات دِوان۔ توے ووٚنُن، یس لوحِ دِلس لیکھن آو حۄبہِ شاہ۔ یِہوٚے چھُ مصنف سُنٛد کمال زِ أمۍ ووٚن، یس لوحِ دِلس لیکھن آو حۄبہِ شاہ۔ ییٚتہِ کہِ زن مصنف ہیٚکہِ ہا ؤنِتھ، یس دِلس لیکھن آو حۄبہِ شاہ، مگر أمۍ کوٚر استعمال لوح، یس لوحِ دِلس لیکھن آو حۄبہِ شاہ۔ کیازِ ووٚنُن لوحِ دِل، کیازِ ووٚنُن نہٕ دِل، یس دِلس لیکھن آو حۄبہِ شاہ؟ أمۍ ووٚن، یس لوحِ دِلس لیکھن آو حۄبہِ شاہ۔ لوح چھِ ونان کنیو پوتر۔ لوح گٔے کنیو پوتر۔ یِتھ کٔنۍ زن ملگُزارن پٮ۪ٹھ ییٚلہِ أسۍ گژھان چھِ، اتہِ چھُ آسان قبرن پٮ۪ٹھ پیوٗر لٲگِتھ، اتھ چھُ آسان تحریر کٔرِتھ، اتھ ونان لوح۔ لوح گٔے کنیو پوتر۔ یِتھ کٔنۍ زن حضرت موسیٰ سٕنٛز یۄس زن تورات اوس، یہِ اوس زبرجد چٮ۪ن، بجن بجن زبرجد چٮ۪ن لوحن پٮ۪ٹھ لیکھِتھ۔ ییٚلہِ حضرت موسیٰ سُنٛد وقت ختم گوٚو، پروردگار سٕنٛز آواز آیس، موسیٰ، یۄس یہِ تورات چھے، فلٲنۍ جایہِ کر یہِ زٔمیٖنس تل دفن۔ کیازِ یہِ تورات ٲس بجن بجن زبرجد چٮ۪ن لوحن پٮ۪ٹھ لیکھِتھ۔ موسیٰ، فلٲنۍ جایہِ کر یہِ پہاڑس منٛز زٔمیٖنس تل دفن۔ حضرت موسیٰ گوٚو، أمۍ کٔر یہِ تورات اتھ زٔمیٖنس تل دفن۔ ییٚلہِ مبعوث گوٚو جناب محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ تِمو اعلانِ رسالت کوٚر، امہِ پتہٕ ییٚلہِ ہجرت تہِ کٔرٕکھ، یمنہٕ پٮ۪ٹھ چھُ اکھ قٲفلہٕ پکان، یِمنٕے چھُ گژھُن مدیٖنہٕ۔ سمکھُن چھُکھ عالم کِس تاجدارس محمد مصطفیٰ۔ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم یمنہٕ پٮ۪ٹھ پکان چھِ، یِم وٲتۍ اتھ جایہِ، یتھ جایہِ حضرت موسیٰ ہن یہِ لوح دفن ٲس کٔرمٕژ۔ ییٚلہِ یِم اتھ جایہِ وٲتۍ، دپان، اتٮ۪ن گوٚو زٔمیٖن شِگاف، یِم لوح کھژٕ پانے ہیوٚر۔ یِم لوح کھژٕ پانے ہیوٚر۔ حضرت موسیٰ سٕنٛدِ وقتہٕ پٮ۪ٹھٕ تا جناب محمد مصطفیٰ صلی اللہ علیہ وسلم کوٗتاہ وقت اوس ہا گوٚمُت، مگر یِم زبرجد چہِ لوح ییٚلہِ ہیوٚر کھژٕ، یِم آسہٕ تِتھَے کٔنۍ یِتھ کٔنۍ حضرت موسیٰ ہن تھایمٕژ۔ اگرے اتھ پینسل سۭتۍ یا پینہٕ سۭتۍ، قلمہٕ سۭتۍ لیکھِتھ آسہِ ہا، سُہ آسہِ ہا مِٹیومُت، سُہ آسہِ ہا ختم گوٚمُت۔ چوٗنٛکہِ یِم آسہٕ لوح، زبرجد چہِ لوح، توے اتھ اوس نہٕ لیکھِتھ کینٛہہ، اتھ اوس کھٔنِتھ۔ ییٚلہِ اکہِ لٹہِ کھننہٕ یی نا کُنہِ چیٖزس، ییٚلہِ کنہِ چھِ نا کھننہٕ یِوان، پتہٕ گٔژھتن اتھ بوٚس تہِ، اتھ گٔژھتن سوٗر تہِ، یہِ لیوٚکھمُت چھُنہٕ مِٹان۔ توے کوٚرُن استعمال۔ یس لوحِ دِلس لیکھن آو حۄبہِ شاہ۔ لوح کوٚرُن امہِ باپتھ استعمال، کیازِ کہِ اکہِ لٹہِ لیوٚکھ اتھ لوحس، اکہِ لٹہِ لیوٚکھ، اکہِ لٹہِ کوٚر اتھ تحریر، اکہِ لٹہِ کوٚرُس کوٚنٛد اتھ لوحس۔ امہِ پتہٕ طوفان تہِ ییٖتن، امہِ پتہٕ کۭتیاہ طوفان تہِ ییٖتن، مگر اتھ چھُنہٕ مِٹان۔ توے اکہِ لٹہِ آو لیکھنہٕ یتھ محبت امیر المؤمنین علیہ السلام۔ اے پتہٕ زبان تہِ ژھیٚنۍتن، دارس پٮ۪ٹھ زبان تہِ اگرے ژَپنی، توتہِ آسہِ ژھیٚنمٕژ زبان کران ذکر علی مولا۔ نان زہرا کٔرنو دیٖن دُنیا آباد۔ بس ییٚتہِ چھُ وقت آسان کم یِمن مجالسن منٛز، فقط حٲضری باپتھ کینٛہہ جملہٕ تُہنٛز خدمتس منٛز، کیازِ کہِ مجلس یی نہٕ پرنہٕ کینٛہہ۔ جناب زہرا کٔرنو تُہنٛد خانہ آباد۔ پننہِ صحت سلامتی باپتھ آوازِ بلند اکھ صلوات۔ خوش روزتو محبوب، فرمایہِ جناب، فرمایہِ جناب، بوٗزتو چھِ لیکھانٕے، چھِ لیکھانٕے۔ حدیقس منٛز نوٗر چھِ۔ یس آسہِ مہرِ علی تہٕ آلِ ابو تراب، یس آسہِ مہرِ علی تہٕ آلِ حض ؤنِو یہِ سند ایمان مۄہر ثنا۔ بوٗزتو یُس مرِ تتھ پٮ۪ٹھ نکیرنن جواب، دپہِ نکیر۔ یی زمانے تسُنٛد چھُ مےٚ پیش۔ چھِ لیکھان از ہولہِ صراط میزان و حساب، میزان و حساب۔ از ہولہِ صراط میزان۔ ؤنِو نا یہِ در امانٕے، در امانٕے۔ سُہ مومن روزِ۔ صلوات۔ میزان حساب، سُہ مومن روزِ در امان۔ ذکر ونان چھُ مہرِ علی تہٕ آلِ ابو تراب، مۄہر سند ایمان۔ ایمانٕچ سند بیان کران۔ ایمانٕچ سند کیٛاہ چھُ؟ یہِ چھُ فرماوان عالمُک تاجدار جناب محمد مصطفیٰ۔ ایمانٕچ سند بیان کران پیغمبر اکرم صلی اللہ علیہ وسلم۔ آیا ایمانٕچ سند چھا کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ؟ ایمانٕچ سند چھا نماز پرٕنۍ؟ ایمانٕچ سند چھا یزار کۄٹھیو ہیوٚر تھاوُن؟ ایمانٕچ سند کیٛاہ چھِ؟ دپان نہ، ایمانٕچ سند چھِ محبت اہل بیت علیہ السلام۔ اللهم صل على محمد وآل محمد۔ پتہٕ ییٚمِس شخصس یہِ ایمانٕچ سند حٲصِل آسہِ، ییٚمِس یہِ ایمانٕچ سند آسہِ، تٔمِس آسن پتہٕ تِم سارے کامہِ۔ تٔمِس آسہِ کلس پٮ۪ٹھ ٹوٗپۍ تہِ، سُہ آسہِ پانٛژن وقتن نماز تہِ پران، سُہ آسہِ زکوٰۃ تہِ دِوان، سُہ آسہِ ہر کانٛہہ سۄ کٲم کران یتھ منٛز رٲضی آسہِ تٔمِس سرور کائنات جناب محمد مصطفیٰ۔ وۄنۍ اگر کانٛہہ انسان ونان چھُ، مےٚ چھِ سند، مےٚ چھُ محبت اہل بیت علیہ الصلوۃ والسلام ہُنٛد، پتہٕ آسہِ نہٕ یِم کامہِ کران کینٛہہ، پتہٕ آسہِ نہٕ تِم کامہِ کران کینٛہہ یِمن منٛز رٲضی چھُس پروردگار، گوٚو تٔمِس چھَنہٕ سند میٖجمٕژ وٕنہِ۔ سند میلٮ۪س تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ نیک کٲم کرِ، ییٚمہِ ساتہٕ سُہ غٲبت ترٛایہِ، ییٚمہِ ساتہٕ سُہ چُغلۍ ترٛایہِ، حسد ترٛایہِ، کینہٕ ترٛایہِ، تِم کامہِ کرِ، یِم فرموو عالمٕکۍ تاجدارن محمد مصطفیٰ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚمِس یہِ سند میٖج، یہِ محبتٕچ، یہِ مودتٕچ سند ییٚمِس میٖج، تٔمۍ سٕنٛدِ باپتھ چھُ انعام دِوان جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مرنہٕ پتہٕ یِم سختی أکِس انسانس درپیش چھِ یِوان، دپان تِمن سختین کرس آسان۔ از ہولِ صراط میزان حساب، سُہ مومن روزِ در امان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ کرس؟ بیٚیہِ نِمن سۭتۍ پیغام باران۔ سٲری ؤنِو یہِ در ہر باب، در ہر باب۔ بہشتٕکۍ برادار۔ صاحب یقین بے گمانے، سُہ صاحب یقین۔ بیٚیہِ نِمن سۭتۍ پیغمبرن بہشتٕکہِ بر در ہر باب۔ ییٚمہِ ساتن روزِ محشرس منٛز ییٚلہِ سٲری جنتی جنتس اژان آسن، اما مخصوٗص آسہِ اکھ اکھ دروازٕ، الگ الگ نفرن خٲطرٕ آسن الگ الگ دروازٕ، پیغمبرن آسن الگ دروازٕ، تِم آسن تِموٕے دروازو اژان۔ مگر یُس یہِ دوست دار چھُ، دوست علی مرتضیٰ علیہ الصلوۃ والسلام، أمۍ سٕنٛدِ خٲطرٕ آسن سٲری جنتٕکۍ دروازٕ یَلہٕ۔ أمِس ییٚمے دروازٕ خۄش کَرِ، یہِ اَژِ تَمے دروازٕ جنتس۔ اللهم صل على محمد وآل محمد۔ أسۍ ٲسۍ بوزان دہانِ رسالت، علی سٕنٛدۍ فضٲیل۔ بوزان چھِ دہانِ رسالت مولا سٕنٛدۍ فضٲیل، مگر آز چھِ اَمے دہانِ مبارکہٕ بوزان مولا سٕنٛدٮ۪ن دوستدارن ہٕنٛز فضیلت، مولا سٕنٛدٮ۪ن محبن ہٕنٛز فضیلت۔ جمِ غفیر چھُ، مسجد نبوی چھُ بٔرِتھ اصحابو سۭتۍ۔ ممبرس پٮ۪ٹھ چھُ تشریف فرمان جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پروردگار سُنٛد حمد و ثنا بیان کران، امہِ پتہٕ علی مرتضیٰ علیہ الصلوۃ والسلامس کُن اشارٕ۔ دٔچھِنۍ کِنۍ چھُ علی مرتضیٰ علیہ الصلوۃ والسلام بِہِتھ اتھ محفل منٛز، اتھ بزمہِ منٛز۔ تانۍ فرمووُن اصحابن، اصحابو خبردار، توجہ تھٲیِو مےٚ کُن۔ راتھ ٲسِو بوزان أزی علی سٕنٛدۍ فضیلت، مگر آز بوٗزِو علی سٕنٛدٮ۪ن دوستدارن ہٕنٛز فضیلت۔ بیان کوٚر عالمٕکۍ تاجدارن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بیان کوٚرُن یِتھ کٔنۍ، گۄڈٕ پٔرِو اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ فرمٲیش کٔرٕن، بسم الله الرحمن الرحيم. من أحب عليا فقد أحبني، ومن أحبني فقد أحب الله، ومن أحب الله فقد رضي الله عنه وكافأه بالجنة. ألا ومن أحب عليا أعطاه الله كتابه بيمينه ويحاسب حساب الأنبياء. ألا ومن أحب عليا استغفرت له الملائكة وفتحت له أبواب الجنة. ألا ومن أحب عليا لا يخرج من الدنيا حتى يشرب من الكوثر ويأكل من شجرة طوبى ويرى مكانه في الجنة. بیٚیہِ کٔرٕن فرمٲیش، ألا ومن أحب عليا يهون الله عليه سكرات الموت. ألا ومن أحب عليا أعطاه الله في كل عرق بدنه حورا وشفعه في 80 من أهل بيته وله بكل شعرة حديقة في الجنة. صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ واریاہ طویل خطبہٕ چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم دِوان۔ وۄنۍ چھِ اکھ زٕ جملہٕ کٔرِتھ، کیازِ تِم چھِ مربوط یتھ مرثی سۭتۍ۔ اکھ زٕ جملہٕ ؤنِم تۄہہِ برونٛٹھ کنہِ۔ من أحب عليا فقد أحبني، ومن أحبني فقد أحب الله، ومن أحب الله فقد رضي الله عنه وكافأه بالجنة۔ ییٚمۍ علیَس سۭتۍ محبت تھوٚو، تٔمۍ تھوٚو مےٚ سۭتۍ محبت۔ ییٚمۍ مےٚ سۭتۍ محبت تھوٚو، تٔمۍ تھوٚو خۄدایَس سۭتۍ محبت۔ ییٚمۍ خۄدایَس سۭتۍ محبت تھوٚو، تٔمِس سپُد خۄدا رٲضی۔ تہٕ خۄداے سٕنٛدِ رضامندی اگرے قۭمتھ یی کڑنہٕ، ادنا سے ادنا قۭمتھ تے کڑوس، توتی آوس جنت مٲلِک۔ اللهم صل على محمد وآل محمد۔ اللهم صل على ألا ومن أحب عليا أعطاه الله كتابه بيمينه ويحاسب حساب الأنبياء۔ یُس علیَس سۭتۍ محبت تھایہِ، تٔمِس یی پگاہ نامۂ اعمال تٔمۍ سٕنٛدِس دٔچھنِس اَتھس منٛز دِنہٕ۔ یعنی یِم چھِ زانان، یِم قرآن پرن وٲلۍ چھِ، یِمن دٔچھنِس اَتھس منٛز نامۂ اعمال یی دِنہٕ، تِمے چھِ رستگار پگاہ۔ تٔمۍ سُنٛد نامۂ اعمال یی تٔمۍ سٕنٛدِس دٔچھنِس اَتھس منٛز دِنہٕ، تٔمِس سۭتۍ یی تِتھے کٔنۍ حساب کرنہٕ، تِتھے کٔنۍ یِیَس حساب ہٮ۪نہٕ، یِتھ کٔنۍ انبیاہن چھِ حساب ہٮ۪وان۔ اللهم صل على محمد۔ ألا ومن أحب عليا لا يخرج من الدنيا حتى يشرب من الكوثر ويأكل من شجرة طوبى ويرى مكانه في الجنة۔ ییٚمۍ علیَس سۭتۍ محبت تھوٚو، تیٖتِس کالس نیرِ نہٕ ییٚمہِ دُنیا۔ أسۍ کیٛاہ دُعا کران؟ أسۍ چھِ دُعا کران، خۄدایا، طوبہُک مٮ۪وٕ کھیٛانٲوزِ، کوثرٕچ ترٛیش چانٲوزِ، جنتس منٛز کٔرزِ اعلیٰ مقام۔ یی چھُنا دُعا آسان؟ سانٮ۪ن دُعاہن ہُنٛد جُز چھُنا یی؟ خۄدایا، أسۍ چھِ یی دُعا منٛگان، مگر خۄداوندِ کریم ونان بزبانِ رسالت مآب جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، دپان، ألا ومن أحب عليا لا يخرج من الدنيا، ہے، تیٖتِس کالس نیرِ نہٕ دُنیا منٛز۔ حتى يشرب من الكوثر ويأكل من شجرة طوبى ويرى مكانه في الجنة۔ ییٖتِس کالس نہٕ مران مرانٕے، مرنہٕ وِزِ مران مرانٕے خۄدا کوثرٕچ ترٛیش چایس۔ اللهم صل على محمد۔ ییٖتِس کالس نیرِ نہٕ دُنیا منٛز، ییٖتِس کالس نہٕ مران مرانٕے کوثرٕچ ترٛیش چایس، جنتس منٛز پنُن مقام ہایس، طوبہُک مٮ۪وٕ کھیٛانایس۔ بیٚیہِ کیٛاہ وَنان جناب محمد مصطفیٰ؟ ألا ومن أحب عليا۔ بس یہِ اکھ جملہٕ، کیٛازِ کہِ یہِ چھُ واریاہ طویل۔ اکھ جملہٕ وَنان، ألا ومن أحب عليا استغفرت له الملائكة وفتحت له أبواب الجنة۔ استغفرت لہ الملائکۃ، تٔمۍ سٕنٛدِ باپتھ چھِ پوٗرٕ زندگی، تٔمۍ سٕنٛدِ باپتھ چھِ ملائک آسان استغفار کران، تٔمۍ سٕنٛدِ باپتھ چھِ ملائک آسان استغفار کران۔ پگاہ سٲنِس ذٲکِر سُنٛد جملہٕ، بیٚیہِ نِمن سۭتۍ پیغمبرن بہشت کہِ بر در ہر باب، أمۍ سٕنٛدِ باپتھ سٲری جنتٕکۍ دروازٕ یَلہٕ۔ استغفرت لہ الملائکۃ، أمۍ سٕنٛدِ باپتھ ملائک استغفار آسان پران۔ بیٚیہِ وفتحت لہ ابواب الجنۃ، پگاہ ییٚمہِ ساتہٕ جنتٕکۍ دروازٕ گژھن یَلہٕ، أکۍ سٕنٛدِ مخصوٗص آسن کینٛہہ دروازٕ، یِمن دروازن منٛز حضرت ابراہیم سٕنٛدِ خٲطرٕ الگ، حضرت موسیٰ سٕنٛدِ خٲطرٕ الگ دروازٕ، حضرت عیسیٰ سٕنٛدِ خٲطرٕ الگ دروازٕ، مگر وفتحت لہ ابواب الجنۃ، ابواب، باب نہٕ کینٛہہ، ابواب۔ أمۍ سٕنٛدِ باپتھ آسن جنتٕکۍ سٲری دروازٕ یَلہٕ، ییٚمے دروازٕ خۄش کَرٮ۪س تَمے دروازٕ۔ جناب زہرا کٔرِنو دیٖن دُنیا۔ جناب زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ خدایا، یِمو ییٚمہِ مجلس ہُنٛد اہتمام چھُ کوٚرمُت، یِمو یَتھ مجلسہِ ساز کرنس منٛز سۄکھنے درہمے کرنے مدد چھُ کوٚرمُت، تِہِنٛدۍ خانہٕ کر آباد۔ تِہِنٛدۍ اموات اسلاف کرو غریٖبی بہرِ۔ بُلند اکھ صلوات۔ بس عزادارو، وقت سپدیو، جناب زہرا کٔرِنو تُہُنٛد خانہٕ آباد۔ چھِ لیکھان پگاہ آسہِ پاے غم بار، بار لبہِ کوثر۔ پگاہ آسہِ بوٗزتو پگاہ آسہِ پاے غم بار، بار لبہِ کوثر۔ پگاہ آسہِ کیٛاہ کرِ؟ ییٚمے تقریٖر، ییٚمے تقریٖر کرِ۔ لبہِ مُبارک۔ کرِ لبہِ مُبارک واے ییٚمے تقریٖر۔ کلام کرِ جبرائیل امیٖنس سۭتۍ۔ کلام کیٛاہ کرٮ۪س؟ فرمایشا پرس بہشت کِس وارس۔ فرمایشا پرس بہشت کِس وارس۔ حض ؤنِو سٔمِتھ پہن سٲری مولا سٕنٛدۍ لولہٕ یہِ وارٕ کارٕ خبر گیری۔ پیٹھ گژھ بے ہراش۔ جبرائیل، ژٕ گژھ سا جنتہٕ کِس برس پٮ۪ٹھ بیٚہہ، خبرگیری کر، رٲچھ روز، رٲچھ روز۔ جبرائیل ما کرِ سوال، یا رسول اللہ، رٲچھ کتھ چھُم روزُن؟ توے چھُنا پیغمبر اکرم صلی اللہ علیہ وسلم سُنٛد مشہوٗر حدیث مبارک چھُ، انی تارک فیکم ثقلین کتاب اللہ و عترتی اہل بیتی۔ بہٕ چھُس تۄہہِ درمیان زٕ گران قدر چیٖز ترٛاوان، کتاب تہٕ بیٚیہِ اہل بیت۔ یِمن مُتعلق کرٕ بہٕ سوال پگاہ حوض کوثرس پٮ۪ٹھ۔ توے چھُ پیغمبر اکرم صلی اللہ علیہ وسلم ترٛےٚ جماعت یِن، یِمن آسن الگ الگ نِشٲنی۔ ترٛٮ۪نوٕنی جماعتن آسہِ اکھ اکھ علم۔ یۄس گۄڈٕنِچ جماعت آسہِ، یِمن آسہِ سیاہ علم، یِم آسن سیاہ رویہِ، یہِ جماعت آسہِ سیاہ رویہِ۔ یِم آسن پکان، واتن حوض کوثرس پٮ۪ٹھ۔ سوال کرِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، سوال کرٮ۪کھ، تُہۍ کم چھِو؟ یِم ونن، أسۍ چھِ از امت محمد مصطفیٰ۔ بس۔ بیٛاکھ سوال کرٮ۪کھ، مےٚ ٲسۍ تۄہہِ درمیان زٕ چیٖز ترٛٲومٕتۍ، قرآن تہٕ اہلِ بیت، ؤنِو کیٛاہ سلوٗک کوٚروٕ تِمن سۭتۍ؟ یِم دِن جواب، اَسہِ حض رجنٲے اہلِ بیت، قرآنس کوٚر ادلہِ بدل۔ یِمن یی اتٮ۪ن جواب کرنہٕ۔ بیٛاکھ جماعت یی، یہِ آسہِ سۄ جماعت یِمن کُن وٕچھِتھ فرشتہٕ لعنت آسن کران۔ یِمن آسن سیاہ بٕتھۍ، یِم آسن سیاہ روے۔ یِہٕنٛز علم، یۄس یِمن نِشٲنی آسہِ، سۄ تہِ آسہِ سیاہ۔ سیاہ بٕتھۍ وٲلۍ آسن، سیاہ فہم آسن، یِمے یِن حوض کوثرس پٮ۪ٹھ۔ پیغمبر صٲب کرِ یِہوٚے سوال یِمن تہِ، تۄہہِ درمیان ترٛٲیِم زٕ چیٖز، کیٛاہ کوٚروٕ تِمن سۭتۍ؟ یِم ونن، اسہِ حض کٔرۍ شہیٖد اہلِ بیت یتھ دُنیاہس منٛز۔ اسہِ حض رجنٲو فاطمہ زہرا۔ کیٛازِ دہان یہِ نہ پانے جواب۔ یِم ونن، اسہِ رجنٲو فاطمہ زہرا، اسہِ رجنٲو شیرِ خدا یتھ دُنیاہس منٛز، اسہِ رجنٲے اہلِ بیت۔ وۄنۍ یِمن تہِ یی واپس جواب کرنہٕ۔ امہِ پتہٕ آسہِ ترٛیٚیِم جماعت پکان، خدایا سون محشور کٔرزِ، سون حشر نظر کٔرزِ با غلامانِ علی مرتضیٰ۔ آمین۔ یِم آسن شاہ سٕنٛدۍ غلام، یِمے آسن پکان روزِ محشرس منٛز۔ ییٚلہِ یہِ جماعت یی، یِمن آسہِ نوٗرٲنی علم، یِمن آسن نوٗرٲنی بُتھۍ، سفید بُتھۍ وٲلۍ آسن یِم، یِمن کُن وٕچھِتھ ملک آسن درود تہٕ سلام سوزان۔ ییٚلہِ یِم واتن حوض کوثرس پٮ۪ٹھ، یِہوٚے سوال کرِ پیغمبر۔ کیٛاہ چھُ پروا؟ علی چھُ مولا، علی چھُ مولا۔ یِہوٚے چھُ مزن، یِہوٚے چھُ منا۔ علی چھُ مولا، علی چھُ مولا۔ پنجنان پنجتنی، یکنان حیدری، حیدری۔ صلوات۔ اعجاز صٲب، بیٚیہِ اَکہِ لَٹہِ، اعجاز صٲب، بیٚیہِ اَکہِ لَٹہِ۔ یا جبرائیل۔ تیٚلہِ وَنو ودان، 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 ودان وَنو عزادار۔ ترٛٲوۍزن سۄے عزادار یَس آسہِ۔ ترٛٲوۍزن وقتِ دعا چھُ، وقتِ دعا چھُ۔ یہِ اکھ جملہٕ وننہٕ، کیازِ حاجت مند چھِنہ مجلسس منٛز آمٕتۍ، حاجت ہٮ۪تھ چھِنہ آمٕتۍ، اے مشکلات ہٮ۪تھ چھِنہ، رنگ رنگ چھِ مشکلات، گرن منٛز چھِ بٮ۪مار، جایہِ جایہِ چھِ التماس دعا کرُن۔ بس یہِ اکھ دعا کرو۔ دپان کینٛہہ مقام چھِ، ییٚمہِ ساتہٕ عرش چھُ لرزان، عرشس پٮ۪ٹھ ملک چھِ ودنٕچ ہۄے تُلان۔ یہِ مقام چھو تۄہہِ پَے، مےٚ چھِنہٕ وننٕچ ضروٗرت کینٛہہ۔ اکھ گوٚو ییٚمہِ ساتہٕ اکھ ریش سفید مول، اکھ تُہۍ واتنٲیزِ دِل کربلا، دِل واتنٲیزِ کربلا۔ اکھ ودنٕچ آواز دیٖزِ امام حسین ناوِ۔ اکھ گوٚو ییٚمہِ ساتہٕ اکھ ریش سفید مول، اکھ بُزرگ مول پننِس جوان نیٚچوِس توبدس نکھ چھِ دِوان۔ یہِ چھُ اکھ مقام۔ بیٛاکھ مقام گوٚو ییٚمہِ ساتہٕ کانٛہہ یتیٖم پننِس مٲلِس آلو چھُ دِوان، أمِس ما چھُ اورٕ آلو گژھان واپس؟ وۄنۍ اَمہِ ساتہٕ چھُ عرشس پٮ۪ٹھ ملک ودان، عرش چھُ لرزان۔ بیٚیہِ گوٚو ییٚلہِ کانٛہہ مُسافِر پٲٹھۍ وتہِ پٮ۪ٹھ ڈولان چھُ۔ ترٛٮ۪ن دۄہن اوس اکھ ڈولان، ترٛٮ۪ن دۄہن اوس سُہ اکھ ڈولان امام حسین۔ بیٚیہِ چھُ اکھ مقام، بیٚیہِ علماء ونان، بیٚیہِ علماء ونان، اکھ مقام چھُ بیٚیہِ، اکھ مقام چھُ بیٚیہِ۔ علامہ غضنفر عباس چھُ لیکھان، دپان، اکھ مقام چھُ بیٚیہِ۔ ییٚمہِ ساتہٕ عرش چھُ لرزان، عرشس پٮ۪ٹھ ملٲیِک چھِ ودنٕچ ہۄے تُلان۔ یہِ کُس مقام چھُ؟ یہِ چھُ سُہ مقام ییٚمہِ ساتہٕ سٲنی پٲٹھۍ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ کینٛہہ دوستدار جمع چھِ گژھان۔ ییٚمہِ ساتہٕ سٲنی پٲٹھۍ یَتھ رویہِ زٔمیٖنَس پٮ۪ٹھ کینٛہہ دوستدار جمع چھِ گژھان، عرشَس پٮ۪ٹھ چھِ ملک نظر کران، یِم دوستدار چھِ اَتھٕ تُلان تھوٚد۔ اَمہِ پتہٕ چھِ وَنان، اَمہِ پتہٕ چھِ أسۍ تہِ وَنو نا، أسۍ تہِ وَنو نا ودان ودان۔ اَمہِ پتہٕ چھِ وَنان، خۄدایا، شفیع چھِ مظلوم حسین۔ نہ تِتھ کٔنۍ وَنُن، نہ ودان ودان چھُ وَنُن۔ حاجت چھِنہ عزادارو۔ شفیع چھِ مظلوم حسین۔ شفیع چھِ کریم حسین۔ ملک وَنان، خۄدایا، خۄدایا، یِمے اَتھٕ تھوٚد چھِ تُلان، یِمے حسین سُنٛد واسطہٕ چھِ دِوان، یِمن کیٛازِ چھُکھ نہٕ عطا کران؟ دَپان، اَمہِ ساتہٕ چھُ پروردگار سٕنٛدِس رحمتس گرٛکھ لگان۔ دَپان، پروردگار چھُ یِمن عطا کران، بہٕ وَسہٕ ہا تَتہِ امام حسین علیہ السلام۔ أسۍ تہِ دِمو نا صدا، اَسہِ تہِ آسن حاجات، اَسہِ تہِ آسن رنٛگہٕ رنٛگہٕ مُشکِلات، گرن منٛز چھِ بٮ۪مار۔ خۄدایا، یِمو بٮ۪مارو بٮ۪مار دار، سارنٕے بٮ۪مارن بخش شفا۔ سٲنۍ حاجات کر روا۔ اَسہِ چھِ رنٛگہٕ رنٛگہٕ مُشکِلاتن منٛز، سٲنۍ مُشکِلات کر آسان۔ بس کس کس چھُ حاجت، ؤلِو مےٚ سۭتۍ دِیِو صدا۔ مٔنٛگِتو دُعا خۄدایا، شفیع چھُ سٲری۔ شفیع۔ ؤلِو، کس کس چھِ حاجت، کس کس مُشکِلات؟ أسۍ چھِ دٲدۍ لد آمٕتۍ چھِ یہِ خۄدایا۔ واریاہ بٮ۪مار چھِ تِم۔ یتھ مجلس منٛز تہِ واریاہ بٮ۪مار۔ خۄدایا، سارنٕے بٮ۪مارن بخش شفا۔ شفیع چھُ سُہ۔ حاجت مند چھُ خۄدایا، مُشکِلات چھُ خۄدایا، شفیع چھُ۔ حسین علیہ السلام، آ خدایا، ٹایم مۄکلیو عزادارو۔ بس، بس۔ ٹایم مۄکلیو عزادارو۔ یہِ اکھ چھُ۔ قبرِ منٛز لرِ لرِ پھیر میانہِ بال۔ اَکہِ لَٹہِ ووٚن مےٚ بس۔ مےٚ مۄکلو وقت اَکہِ لَٹہِ۔ مگر اَکھ وَتھ چھِ باقٕے دِیِو۔ خدایا شفیع۔ بہٕ وَنہٕ زٕ جملہٕ۔ کوٗتاہ بے کس اوس مظلوم کربلا، کوٗتاہ اسیٖر اوس مظلوم کربلا۔ بس تُہۍ کٔرۍزِ بدلُک سایہِ۔ بس یہِ برخاست وَن تُہُنٛد زحمت تمام۔ مگر بدلُک سایہِ کٔرۍزِ عزادار۔ بہٕ وَنہٕ کوٗتاہ بے کس اوس۔ امام حسین مظلوم۔ امام حسینس سور ؤنِو یہِ مظلوٗم بادشاہ اکھ سون مظلوٗم۔ مظلوٗم کربلا۔ کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ درٛاو۔ خیمُک پردٕ تُلُن تھوٚد، درٛاو کربلا گاہ کُن۔ اَدٕ کیٛاہ چھُ؟ اکھ نظر چھُ دٔچھُن دِوان، بیٛاکھ کھووُر۔ شاید چھُ اُمید۔ صدا دیُتُن، صدا دیُتُن۔ أین علی اکبر؟ أین قاسم؟ أین حبیب ابن مظاہر؟ ییٚلہِ نہٕ کانٛہہ آو، وۄنۍ گوٚو واپس۔ اَمہِ پتہٕ دیُتُن صدا۔ أین عباس؟ اَدٕ اوس دٔچھُن تہٕ کھووُر۔ دٔچھُن تہٕ کھووُر، دٔچھُن تہٕ کھووُر۔ صاحبِ برادر چھا روزان پننہِ جایہِ ساتہٕ؟ یہِ حض خاص امام حسین، امام حسین دٔچھُن تہٕ کھووُر وٕچھان۔ کیٛاہ کران؟ اَدٕ اوس دٔچھُن تہٕ کھووُر۔ کُس وَنہِ، کُس وَنہِ؟ عباس رایے ژھایے۔ نرِ کوٗل تھلیم کران کتہِ اوس؟ زینبس شام گژھُن چھُ عباس بھائی۔ امام حسین آلو تمہِ ساتن، ییٚمہِ ساتن بیکس گوٚو، امام حسین آلو دِوان، مگر بیٚیہِ دیُت کٔمۍ آلو؟ بیٚیہِ کٔمۍ دیُت آلو؟ بیٚیہِ دیُت شامس منٛز۔ ییٚلہِ جناب زینب دروازس تھٲیِس آلو، تٔمۍ دیُت آلو۔ اَمہِ ساتہٕ دیُت امام حسینن آلو، مگر تَمہِ ساتہٕ دیُت جناب زینبن آلو۔ کیٛازِ؟ ترٛٮ۪ن دۄہن ٲس نا استاد۔ صدا چھُ دِوان پننِس بٲیِس۔ آہ، ووٚننس ما عباس بایو۔ جناب زینب اتھ شام کِس بازرس منٛز۔ باسا منٛز چھان چھےٚ سٲری۔ اے، مےٚ توتہِ تُل صدا کورِ والیو۔ اے، چھا کانٛہہ کورِ والا یُس لیلہٕ کرِ؟ آے ندماس ودان، قبرِ منٛز نیرکھ نا بار۔ اَکُے آز وحدِ دام۔ مجلس، ؤلِو تُلو نَرِ عزادارو، دِیِو نا خاک، ییٚلہِ نہٕ کانٛہہ آلوہ گوٚو جناب زینبس۔ اَدٕ کیٛاہ کوٚرُن؟ اَدٕ کیٛاہ کوٚرُن؟ مدیٖنہٕ کُن کوٚرُن پنُن رویہِ نازنیٖن۔ اَمہِ پتہٕ دوٚپنَس، بٔڈۍ بابا، بٔڈۍ بابا، مُشکِل کُشاہَس گوٚو نا خبر؟ چٲنۍ خۄدایَس گٔے نا خبر؟ آے بٔڈۍ۔